السلام علیکم بچوں، کلاس 7تھ، سبجیکٹ اردو۔ ہمارا آج کا موضوع ہے آدمی نامہ۔ اَتھ چھِ یہِ نظم پَرُن۔ یہِ نظم چھُ لیوٗکھمُت نصیر اکبر آبادیَن۔ یہِ نظم چھُ لیوٗکھمُت نصیر اکبر آبادیَن۔ دنیا میں بادشاہ ہے سو ہے وہ بھی آدمی، اور مفلس و گدا ہے سو ہے وہ بھی آدمی، زردار و بے نو ہے سو ہے وہ بھی آدمی، نعمت جو کھا رہا ہے سو ہے وہ بھی آدمی، ٹکڑے جو مانگتا ہے سو ہے وہ بھی آدمی، مسجد بھی آدمی نے بنائی یا میاں، بنتے ہیں آدمی ہی امام اور خطبہ خوان، پڑھتے ہیں آدمی ہی نماز اور قرآن یاں، اور آدمی ہی ان کی جوتی چراتے ہیں جوتیاں، ان کو جو تاڑتا ہے جو سو ہے وہ بھی آدمی۔ یا آدمی پہ جان کو وارے ہے آدمی، اور آدمی پہ تپش کو مارے ہے آدمی، پگڑی بھی آدمی کی اتاری ہے آدمی، چلا کے آدمی کو پکارے ہے آدمی، اور سن کے دوڑتا ہے سو ہے وہ بھی آدمی۔ دَپان آدمیَس سۭتۍ چھِ کانٛہہ جان چھِ کران، ناکار چھِ کران، مگر سُہ چھُ اِنسانٕے آسان۔ کیٛاہ چھِ آسان؟ اِنسان۔ اگر کانٛہہ نیک کٲم کَرِ، سُہ تہِ کَرِ اِنسانٕے۔ اگر کانٛہہ بد کٲم کَرِ، سُہ تہِ کَرِ اِنسانٕے۔ اصلی چھِ اِنسانَس سورُے پانَس تام۔ اِنسان اگر ٹھیٖک آسہِ، ٹھیٖکھٕے وَنَس، اگر ناکار آسہِ، ناکارٕے وَنَس۔ دَپان دنیا میں بادشاہ، اگر ہسا دُنیاہَس منٛز کانٛہہ بادشاہ چھُ، اگر ہسا دُنیاہَس منٛز کانٛہہ بادشاہ تہِ چھُ، سُہ تہِ ہسا چھُ اِنسانٕے، آدمی چھُ۔ اگر ہسا مُفلِس یا گدا چھُ، سُہ تہِ چھُ آدمی۔ کانٛہہ چھُ أمیٖر، کانٛہہ چھُ غریٖب، سُہ تہِ چھُ آدمی۔ کانٛہہ چھُ کھٮ۪وان اَصٕل نعمت، ماز بَتہٕ چھُ کھٮ۪وان، کانٛہہ چھُ کھٮ۪وان ہاکھ، سُہ تہِ چھُ اِنسانٕے۔ سُہ تہِ چھُ اِنسانٕے۔ یا چھُ کانٛہہ چھُ مسجد منٛز، کانٛہہ چھُ ٹکڑے جو مانگتا، کانٛہہ چھُ منٛگان کٲنٛسہِ ٹُکرٕ، سُہ تہِ چھُ آدمی۔ مسجد بھی آدمی نے، مسجد چھِ بنٲومٕژ آدمیٖنَے، مسجد چھِ بنٲومٕژ آدمیٖنَے۔ نٮ۪ماز تہِ چھِس پَران اِنسانَے منٛز، کٲم تہِ چھِ کَران اِنسانَے منٛز، خطبہٕ تہِ چھِ دِوان اِنسانَے۔ کچھ آدمی ایسے بھی ہیں، کینٛہہ آدمی ہسا چھِ یِتھۍ، یِم نٮ۪مازِ منٛز چھِ جوتے چُراوان، یِم ہسا بوٗٹھ چھِ نِوان ژوٗرِ، تِم تہِ چھِ اِنسانَے۔ کانٛہہ چھُ ژوٗرِ نِوان بوٗٹھ، پَتہٕ چھِ بیٚکِس دَپان، ہے، أمۍ ہسا کٔر ژوٗر۔ یا آدمی پہ جان کو وارے، دَپان دُنیاہَس منٛز ہسا چھِ آدمی، اگر ہسا کٲنٛسہِ جان دی، آدمی، اس دنیا میں آدمی ہی آدمی کے لیے جان دیتا ہے۔ کانٛہہ چھِ دِوان کٲنٛسہِ ہٕنٛدِ خٲطرٕ زُو، اور آدمی کی جان بھی آدمی ہی لیتا ہے۔ آدمی ہسا چھِ نِوان آدمی سُنٛد جان، چھِ ژھٕنان مٲرِتھ۔ عزت تہِ چھِ دِوان آدمی، آدمی کو بے عزت کرنے والے بھی آدمی ہی ہے، عزت دینے والے کو بھی آدمی ہے۔ دَپان یُس ہسا بے عزتی تہِ چھِ کران، کانٛہہ چھِ عزت کران، سُہ تہِ چھِ اِنسانٕے آسان۔ مگر کانٛہہ چھِ کٲنٛسہِ ہٕنٛز آواز، اور اس کی آواز سن کر جو اس کی طرف دوڑنے لگتا ہے، وہ بھی آدمی ہے۔ دَپان کانٛہہ چھِ بے عزتی ہٕنٛدِ خٲطرٕ رُکاوان، کانٛہہ چھِ عزت کٲنٛسہِ کران، سُہ تہِ چھِ اِنسانٕے۔ کٲنٛسہِ چھِ کٲنٛسہِ بے عزتی کران، سُہ تہِ چھِ اِنسانٕے۔ کانٛہہ چھِ کٲنٛسہِ پَتہٕ چھۄٹان، سُہ تہِ چھِ اِنسانٕے۔ تہٕ اس لیے پَزِ اَسہِ پانَس چینج اَنٕنۍ۔ أسۍ چھِ سورُے پانَے کران، أسۍ غلطی چھِ أسۍ اِنسانَے کران، أسۍ چھِ آدمی۔ باقٕے وَسَلام۔